یہِ لۄکچہِ عیٖذ دۄہ کٔرٕتھ یِتھ نہ وۄنۍ تی کَرٮ۪کھ یَتھ بَجہِ عیٖذ پٮ۪ٹھ تہِ۔ یَتھ ہو چھُ اَکھ بیٛاکھ یِوان یور ماز ہٮ۪تھ نہ۔ یُتھ نہ وۄنۍ منٛدٕ چھاونایَکھ۔ پٔتمہِ لَٹہِ تہِ اَنٮ۪تھ نہ ژۄچہِ۔ کیٛاہ گوم؟ خۄداے کٔرِن تِتھَن ژۄچَن نِش رحم۔ یِمَن دُکاندارَن تہِ چھُ باسان، ؤرِش ژۄچہِ ییٚلہِ نہٕ کُنے چھَکھ وۄتھان، اَنان یِمنٕے عیٖدَن پٮ۪ٹھ نہ، دِوان یِمَن کٲشرٮ۪ن۔ کوٗتاہ گۄناہ چھُ یِمَن دُکاندارَن تہِ۔ یِم تہِ چھِنہٕ سونٛچنٕے بِچٲرۍ، یِمَے پونٛسہٕ دِوان۔ یِم کیٛاہ کترِ چھِ دِوان؟ یِمَن دِمو بِچارٮ۪ن رُت چیٖز۔ اَدٕ یِم چھِ دَپان، وَلہٕ اگر یِمَن ایٚکٕسپایر تہِ آسہِ نہ کینٛہہ گوٚمُت، تہِ تہِ چھِ یِم دِوان اوٗرۍ، دَپان چھِ، "چَلہِ وٕنکٮ۪ن عیٖد پٮ۪ٹھ، عیٖد پٮ۪ٹھ چھُ رَش آسان۔" یُتھ نہ وۄنۍ تی کَرٮ۪کھ، یہِ پٔتمہِ لَٹہِ کوٚرُکھ عیٖد پٮ۪ٹھ، اَنٮ۪کھ تِم کیٚمۍ لَٹہِ ژۄچہِ یور، وۄنۍ أنۍزِ رٕژٕ ژۄچہِ، ہاوٕنۍ تہٕ باوٕنۍ لاینَکھ۔ یورٕ چھُ اَکھ بیٛاکھ یِوان قۄربان ماز ہٮ۪تھ، پَتہٕ تھاوَکھ تِمَے ژۄچہِ کیٚمۍ۔ ہَتَے ساجا، اگر ژٕ میون مانٮ۪کھَے، ژٕ دِمَے بہٕ پونٛسہٕ، یہِ ژےٚ خۄش گژھی، تہِ اَن ژٕ۔ بہٕ بیٚہمہٕ ہا گَرِ، مےٚ ما تٔنۍ تو روزِ بَتہٕ تُلِتھ بٔلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ۔ بہٕ چھُس آسان پننُے تھوٚکمُت۔ اَہنہِ ووٚتھُس، راو چھُ یَتھ ڈَلَس منٛز دِژٕم اَتھ تھٔجہِ ہَنۍ نظر۔ اَصلٕے چھا آب، چھُسا کِہیٖنۍ نہٕ، قہر گوم تاپہٕ سۭتۍ، اورٕ چھا کَم تاپھ۔ وۄنۍ چھِ ہم دَپان، ژٕ گژھ بازر، تورٕ چھِ آسان کَم خلق، تورٕ چھُ دٔدسہٕ وۄتھان تاپہٕ سۭتۍ لَگے۔ اَتے اگر کٲم کَرٮ۪کھ، اگر زنان مۄہنیو چھَکھ اَصلی، رَٹ بہٕ دِمَے رۄپیَس 2000، اَن یہِ خۄش گژھی، یہِ تَتٮ۪ن پانَس ٹھیٖک باسی۔ تۄہہِ چھُو تَگان أزچٮ۪ن زَنانَن اَصٕل وٕچھُن۔ تۄہہِ چھو پرٛٮ۪تھ کُنہِ منٛز أزچہِ زَنان برونٛٹھ۔ اَہنہِ، بہٕ چھُس گژھان بازر، تَتہِ چھِنہٕ تیٖتیٛاہ مۄہنوی آسنٕے، ییٖژاہ زَنان آسان پَلو اَنان، سیُن اَنان، ژۄچہِ اَنان۔ اَدٕ گژھ تہٕ ژٕ تہِ تِتھَے زَنانَن ہِنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ تِم گژھان، اَن تہٕ ژٕ تہِ۔ ہتو غنیہ، ییٚلہِ بہٕ گژھٕ، تیٚلہِ ہو گژھی مےٚ رۄپیَس 50,000 سۭتۍ آسٕنۍ۔ اَدٕ ہاو یی مےٚ تسلی۔ نو 2000 اَنَے بہٕ لَگے فراک یَزار اَکھ تہٕ مۄکلے رۄپیَس 2000۔ تورٕ آسٮ۪م یُن پایدٔرۍ، کِراے روٚستُے کِراے تہِ آسٮ۪م نہٕ۔ اَدٕ ییٚلہِ رۄپیَس 50,000 دِکھ، اَدٕ بہٕ گژھٕ۔ اَتے وٕچھ کٕم کٕم چیٖز زَن۔ ژٕ ہاو تھٲیزِ نظر، ییٚلہِ ژٕ مےٚ رۄپیَس 50,000 دِکھ نہ، عام تہٕ گام گوٚژھ دَپُن، "اوہ، اوہ، ساجہِ ہِنٛدیو چھِ أنۍمٕتۍ چیٖز، ساجہِ ہِنٛدیو چھُ اوٚنمُت ژۄچہِ، کیک، دال۔" اَتے ہاوَے۔ تَتہِ چھِ ہم دَپان، "رۄپیَس 2000 دِمَے۔" اَہَن، بَنہِ کیٛاہ تِمَن رۄپیَن 2000؟ تِمَن ہے مِٹھایہِ ڈَبہٕ اَکھ تہِ یی۔ اَہَن، مِٹھایہِ ڈَبہٕ گوٚو سَہَل۔ تِمَن ہے ژۄچہِ ڈَبہٕ اَکھ تہِ یی۔ بَلاے ژھٕن مِٹھایہِ، مِٹھٲے کھٮ۪مہٕ ہاوٕے نہٕ أسۍ۔ توتہِ ژۄچہِ ڈَبٕے، تِمَن ہے اَکھ تہِ یی۔ اَتہِ چھَنہٕ پَتہٕ دالہِ ہِنٛز کَتھٕے۔ ہَتَے ساجا، ییٚلہِ ژےٚ لَگہِ ہا بَلاے برونٛٹھ کُنُے پونٛسہٕ وٲتی، ژٕ کیٛاہ زانٮ۪کھ پونٛسَن ہِنٛز قدٕر؟ 1000 رۄپیَس چھُس بہٕ سٲری چیٖز اَنان، پرٛٮ۪تھ کانٛہہ چیٖز چھُس بہٕ اَنان 1000 تامَتھ۔ اَدٕ ژٕ چھِ ہم دَپان 50,000۔ تۄہہِ نَے چھو تۄہہِ زَنانَن پونٛسَن ہِنٛز قدرٕے۔ کَتہِ پیٚیہِ ہیوٗ نہٕ پانہٕ زینٕنۍ نہ، فِکرِ تَرِہوٗ فِکرِ۔ اِنسان چھُ پان گٕشَنَے یِمَن رۄپیو ہِنٛدۍ دۄہَتھ باپَتھ۔ اَدٕ تُہۍ چھِو پَتہٕ لَگہِ ہا بَلاے آسان خرچہٕ فضوٗلی کَران۔ یہِ نہٕ اِنسانَس ضروٗرت تہِ آسان، اَنان چھُو تہِ تہِ۔ یہِ چھُ لَگہِ ہا خرچہٕ فضوٗلی۔ تۄہہِ ییٚلہِ نہٕ زَنانَن دٮ۪ماغٕے اوسوٕ، بیٚیہِ ییٚلہِ تۄہہِ رۄپیہِ دِژہَو نہ اور، تۄہہِ باسیووٕ زہرٮ۪تھ وَلہٕ، وَسان چھُ رۄپیہِ اَسمان۔ زانہِ سُے قدٕر یُس رۄپیہِ 10 چھُ زینان، مٔزوٗرۍ کٔرۍ کٔرۍ پانَس پھیٚکۍ وٲلۍ وٲلۍ، عٲرَق پانَس وٲلۍ وٲلۍ، سُے زانہِ رۄپیَن 10 ہٕنٛز قدٕر۔ تٔمۍ سۭتۍ چھُ پَتہ رۄپیہِ 10 گٔے کیٛاہ، اَدٕ ژےٚ کیٛاہ؟ اہن، زن تھٲیکھ میٲنِس مٲلِس مِنت، مِنت تھٲیہس زہرِتھ۔ میٲنۍ کِنۍ مہٕ ؤسۍ نٕے خۄداے زانٛہہ تہِ اَنُن۔ اہن، گرس چھُ آسان شوٗب خاندار سٕنٛز۔ ژٕ چھُکھ دَپان پیٚیہِ ہِنی نہ زینٕنۍ۔ اہن، تَمہِ دۄہ ٲس مجبوٗری، چیٚٹۍ ٲس تَمہِ دۄہ خاندر کرنٕچ۔ بیٚیہِ زِ ہا مۄنٛڈٕے، یہِ پانس خرچہٕ یی ہے، مۄکلیو ٹینشنٕے۔ خاندر کٔرِتھ چھُ پتہٕ اِنسانس آسان لگہِ بلاے مٔزوٗر دۄہ کرُن۔ وۄنۍ کتہِ چھُکھ ژٕ ڈاکٹر تہٕ انجیٖنر، وۄنۍ کتہِ چھُکھ ژٕ مُلٲزِم تہٕ وۄنۍ آسی پتہٕ رٮ۪تہٕ پتہٕ رٮ۪تہٕ رۄپیہِ لچھ لچھ یِوان۔ اہن، مےٚ تہِ ہاو چھُ پتہٕے ژٕ چھُکھ مٔزوٗرۍ کران۔ گۄڈٕنے ژٕ گژھنٕے چھُکھ، ژےٚ چھے یِمے باغہٕ پونٛسہٕ آسان، بیٚیہِ اگر دِیہِ جمشید صٲب ومشید صٲب۔ اَدٕ لگہِ، ژٕ چھُکھ دَپان زہرِتھ آسمانَے۔ ژٕ وَن تہٕ مےٚ، ژےٚ ٲسیا مجبوٗری، بَڑٕ مجبوٗری ٲسیا تَمہِ دۄہ خانٛدر کَرٕنۍ؟ بیٚیہِ ٲسۍ زِ ہا یِتھَے پٲٹھۍ مۄکلہِ ہا ٹینشن۔ ہتے اوہے ساجہ، چٲنۍ کتھ ہے چھِ پوٚز، مےٚ کتہِ ووٚن ژٕ چھکھ ونان غلط۔ مگر انسانس تہِ ہے چھُ پتہٕ آسان ذرس سونٛچُن۔ اگر یہِ مٔہنیوٗ چھُ کماوان، اگر یہِ رۄپیس 600 چھُ دۄہس انان، أسۍ کرو نہٕ زیادٕ خرچہٕ فضوٗلی کینٛہہ۔ یہِ چھُ پانس پھیٚکۍ والان کٲم کٔرۍ کٔرۍ۔ ادٕ اگر وقتس کمٕے آسہِ، مگر یِمن شُرٮ۪ن تہِ چھُ پٮ۪وان عیٖز خرٕچ دیُن، اہنٛدِ ژیٚچہِ چھُے دیُن، أمِس نۄشہِ تہِ چھُ دیُن۔ وۄنۍ کمٕے 200 300 تہٕ دِنۍ چھا کِنہٕ نہٕ؟ گرٕکِس خاندارس چھُ آسان پٮ۪وان سونٛچُن۔ أمِس چھُ آسان گرٕکِس خاندارس زیٖٹھ نظر۔ وٕچھ، اگر مےٚ رۄپیس 5000 چھِ، مےٚ حظ چھُ 5000 تھوٚمُت حساب کٔرِتھ۔ 2000، 2500 تام اگر ژۄچہِ یِن یِمن شُرٮ۪ن وُرٮ۪ن، اہنٛدِ وٲنی بٲے لال سُنٛد گٔدرٕ دپی وَلہٕ دِ مےٚ عیٖز خرٕچ۔ تِمن چھِ پٮ۪وان رۄپیہِ 5، وٲنی پگاہ یی چٲنۍ بیٚنہِ ہٕنٛز کورِ یور، یہِ نی ماز ہٮ۪تھ، یا بٲے سٕنٛز کورِ، مثال ؤنۍ مےٚ، تِمن چھُنہ رۄپیہِ 100 پٮ۪وان عیٖز خرٕچ۔